پزر بوٗزتو حضوٗر، سٲری ژوٗر ونو کس۔ ووٚن دِژام دوٗر دوٗر، سٲری ژوٗر ونو کس۔ اَکُے قٕسم زنہِ زم، کران سرے وٲنِج دم۔ پٔری ٲسۍتن یا سُہ حوٗر، سٲری ژوٗر ونو کس۔ السلام علیکم friends, welcome back to my Facebook page Thapar Udan Vlogs. ابھی میرے ساتھ یہاں پر ٹیچر ماسٹر عبدالعزیز بٹ صاحب ہے، جو عظیم تاپری کے نام سے بھی مشہور ہے۔ ہم نے بہت سارے مشاعروں میں ابھی تک لاتعداد مشاعروں میں حصہ لیا ہے۔ تو عزیز صاحب، میں آپ سے جاننا چاہوں گا، تھوڑا بہت آپ تھوڑا انٹروڈکشن دیں، اپنی جو آپ کی جرنی ہے، اس کے بارے میں تھوڑا انٹروڈکشن دیں۔ السلام علیکم ورحمۃ اللہ، آپ کا بہت بہت شکریہ ٹائم نکالنے کے لیے۔ بہٕ چھُس اکھ، اگر ادبی دُنیاہَس منٛز تُہۍ چھِو وَنان، تہٕ مٲنۍ تو بہٕ چھُس کھۄکھٕج کران، تہٕ مےٚ چھُ علی بیگ تہِ وٕنہِ پتہ کینٛہہ۔ مٲنۍ تو ادبی دُنیاہکٮ۪ن بوٗٹن منٛز چھُ میون شُمار۔ تہٕ یُس یہِ وَنان چھُ، تُہۍ کِتھ پٲٹھۍ چھِو لیکھان، تۄہہِ کَتہِ پٮ۪ٹھ گوٚو یہِ شروٗع؟ ایٚکچُؤلی چھِ میٲنۍ موج ٲس اکثر گُنگُناوان آسان۔ مےٚ چھُ یاد کہِ سۄ ٲس نیران، برونٛہہ ٲسۍ تِم رٔہۍ کران۔ رٔہۍ کران کران ٲس سۄ شامن نیران۔ بہٕ وَنو کہِ بہٕ اوسُس شاید دۄدٕے چٮ۪وان تہٕ مگر ہٮ۪س اوس مےٚ۔ سۄ ٲس نیران، مےٚ چھُ وُنہِ یاد سُہ، آسمان کے ہا گُلاب دستو، شب روز تو حضرت بل، نبی صٲب نے راتھا روز تو، تتہِ بولان دِدرِ تہِ جل، دِدرِ جلن ہُنٛد بول بوج بوز تو، شب روز تو حضرت بل۔ یِمو چیٖزو اوسُس بہٕ مُتٲثِر کوٚرمُت۔ مےٚ ٲس یِہے، مٲنۍ تو، ماجہِ ہٕنٛدِس دۄدَس سۭتۍ یہِ پانَس منٛز ترٛوومُت۔ تہٕ بہٕ اوسُس بوٚڑ گٔژھِتھ تہِ ٲس میٲنۍ موج اکثر و بیشتر کانٛہہ تہِ چیٖز وَنہِ، سۄ ٲس شعرَس منٛزٕے وَنان۔ مگر اَن پَڑھ آسنہٕ سببہٕ چھُنہٕ تٔمۍ ترتیٖب دِژمٕژ کینٛہہ، تہٕ شاید ما اوس مےٚ خوٗنَس منٛز ماجہِ ہٕنٛدِ طرفہٕ۔ گوٚو لۄکچار پٮ۪ٹھَے چھُو تُہۍ عزیز صٲب گوٚمُت اَتھ۔ لۄکچار پٮ۪ٹھَے، تہٕ تَمہِ آیہِ اوسُس نہٕ بہٕ اَتھ اَکھ ترتیٖب اَکھ دِوان کینٛہہ۔ پَتہٕ ییٚلہِ بہٕ کینٛہہ اوسُس وَنان، تہٕ اکثر لُکو دوٚپ، "اس کو سنبھال۔" تہٕ تَتہِ پٮ۪ٹھ چھُس بہٕ کوٗشِش کران سنبھالنٕچ۔ کیٛاہ چھُو تۄہہِ باسان عزیز صٲب، یُس تُہۍ چھُو کٲشرِس منٛزٕے زیادٕ شٲعری کران؟ بہٕ چھُس اُردوَس منٛز تہِ لیکھان تہٕ کٲشرِس منٛز تہٕ بیٚیہِ چھُس بہٕ افسانہٕ تہِ اکثر و بیشتر لیکھان۔ تہٕ کیٛاہ چھُو تۄہہِ باسان، اگر یِم حظ نٔے مان ژٕ لڑکہٕ چھِ اَتھ منٛز یا شٲعری چھِ کران یا باقٕے چیٖز، اَسہِ پَزِ پَنٕنۍ مَدَر ٹنٛگ یُس یہِ کشمیٖری زبان چھِ، یہِ پَزِ اَسہِ پرٛزٔرٕو کَرٕنۍ؟ بہٕ چھُس وَنان اکثر بیشتر کہِ اگر بہٕ یہِ لفظ وَنہٕ کہِ مےٚ ژٔج کھۄر تَل میٚژ نیٖرِتھ، تَلہٕ حظ اَتھ کٔرِو اُردو، تَلہٕ حظ اَتھ کٔرِو انگریزی، نہیں کر سکتے۔ بہٕ وَندَے کرٛیٚہنہٕ ماز پَنُن، کُنہِ زبٲنۍ منٛز ہٮ۪کو نہٕ یِم جذبات أسۍ اُبٲرِتھ، یُس موج پَنٕنۍ اَسہِ وَنان چھُ۔ بہٕ لَگے رَتہٕ چھیٚپۍ۔ پننہِ زبٲنۍ منٛز چھُ پَنُن اثر آسان۔ تہٕ بہتر تہٕ افضل گوٚو، اگر اَسہِ کَتھ چھِ واتناوٕنۍ، سۄ واتناوو پننہِ زبٲنۍ منٛزٕے۔ اگر بیٛاکھ زبان چھِ، تَتھ چھُ مےٚ گۄڈٕ ٹرٛانسلیشن وٕچھُن، پَتہٕ چھُ سُہ وزن وٕچھُن۔ بہٕ وَنہٕ تۄہہِ، دَپان، عام زبان چھِ زبان، سۄ گۄڈٕ چھِ بولی آسان، پَتہٕ ییٚلہِ سُہ لیکھٕ پَرِ منٛز یی، تہٕ تَتھ چھِ زبان وَنان۔ پَتہٕ ییٚلہِ تَتھ انتہا درجہٕ آسہِ، تہٕ تَتھ چھِ ادب وَنان۔ تہٕ پَنٕنۍ زبان چھِ اَسہِ ماجہِ ہٕنٛدِس دۄدَس سۭتۍ گٔمٕژ، تہٕ اَتھ منٛز چھُنہٕ اَسہِ پرٛابلِم گژھان کینٛہہ۔ تہٕ اس لیے اگر أسۍ پننہِ ماجہِ، بیٚیہِ چھُ اِنسانَس پَنٕنۍ پہچان تٔتھی منٛز کہِ اگر پننہِ زبٲنۍ رٲچھ کَرِ۔